واے خۄداے، کِتھ کٔنۍ چھُ ودان یہِ معصوٗم بچہِ پننہِ ماجہِ ہٕنٛدِ باپتھ۔ چھا کانٛہہ مُسلمان بویا یُس ییٚمۍ سٕنٛز آہ و زٲری برونٛٹھ کُن پکنایہِ ہا؟ کِتھ کٔنٮ۪تھ چھُ اکھ اولاد ودان وٕنکیٚنس ماجہِ ہٕنٛدِ باپتھ؟ جگر چھِ کھنٛجہِ کھنٛجہِ گژھان، جگرس چھِ شاکہٕ وسان وٕنکیٚنس، کیازِ کہِ اکھ اولادٕے چھُ زانان پننہِ ماجہِ ہٕنٛز قدر۔ اکھ لۄکُٹ معصوٗم بچہِ پننہِ ماجہِ ہٕنٛدِ باپتھ یِتھ کٔنٮ۪تھ ودان۔ چھا کانٛہہ مُسلمان بویا یُس یہِ آواز برونٛٹھ پکنایہِ ہا؟ درایہِ حضرت اللہ، أمِس حظ چھِ یہِ موج، یہِ چھِ وٕنکیٚنس بچہِ بٮ۪مارِ منٛز مُبتلا، أمِس چھِ برٛیسٹ کینسر، أمِس چھِ گٔمٕتۍ 4 ؤری حظ اَتھ بٮ۪مارِ منٛز مُبتلا۔ یُس یہِ لۄکُٹ معصوٗم بچہِ چھُ، یہِ چھُ دِنہٕ راتھ حظ کران محنت، چھِ اَنان زیٖنِتھ تہٕ پتہٕ چھِ لاگان ییٚمِس ماجہِ۔ لیکن یہِ موج چھِ برٛیسٹ کینسرس منٛز مُبتلا۔ خۄداوندِ کریٖم دِیِن اَمہِ بٮ۪مارِ نِش نجات۔ سانٮ۪ن ماجٮ۪ن تھٲیِن صحت سلامت، تُہنٛدٮ۪ن ماجٮ۪ن تھٲیِن صحت سلامت، ییٚمِس ماجہِ تھٲیِن صحت سلامت۔ خۄداوندِ کریٖم کٔرِنس وٕنکیٚنس أزکہِ دۄہ کہِ پاسہٕ مغفرت۔ آز کٔرِنس ییٚمہِ بٮ۪مارِ نِش آزاد۔ سانٮ۪ن ماجٮ۪ن تہِ کٔرِن تمام بٮ۪ماریو نِش، تمام دادیو نِش آزاد۔ یہِ بوے تھٲیوُن یاد، یہِ ویٖڈیو پکنٲیِو برونٛٹھ رۄب سٕنٛدِ رضا خٲطرٕ، خۄداوندِ کریٖم سٕنٛدِ رضا خٲطرٕ پکنٲیتو یہِ ویٖڈیو برونٛٹھ۔ سانہِ کنۍ چھُ سوال رسوٗلِ کریٖم صلی اللہ علیہ وسلم سُنٛد۔ تٔمۍ فرموو، أکِس معصوٗمس ٲسِو شفقت کران، رحمتٕچ نظر ٲسِو کران۔ تُہنٛدِ خٲطرٕ چھُ یہِ وٕنکیٚنس حظ اکھ امتحان۔ یہِ موج بچاوُن، یہِ پکنٲیتو آواز برونٛٹھ۔ Account number, account detail, phone number حظ چھِ تُہنٛدِس سکریٖنس پٮ۪ٹھ دِتھ۔ أمِس چھِ کٲفی رقم لگان۔ درایہِ حضرت اللہ۔ چھا کانٛہہ مُسلمان بویا یُس ییٚمِس بٲیِس بچایہِ ہا ییٚمِس ماجہِ؟ یہِ حظ چھُ أمۍ سُنٛد اکاؤنٹ نمبر، أمۍ سٕنٛدِ ماجہِ ہُنٛد۔ أمِس چھُ ناو جبیٖنا، یہِ چھِ روزان اندروَن کنگن۔ IFSC code, phone number, تمام کینٛہہ آسان تُہنٛدِس سکریٖنس پٮ۪ٹھ دِتھ۔ درایہِ حضرت اللہ۔ تمام مُسلمان بٲے کرو أزکہِ دۄہ کہِ پاسہٕ ییٚمِس بٲے سٕنٛدِ باپتھ یہِ ویٖڈیو زیادٕ سے زیادٕ شیئر، یہِ موج بچاوُن، کیازِ کہِ چٲنۍ تہٕ میٲنۍ غمخوار پیغمبر رسوٗلِ کریٖم صلی اللہ علیہ وسلمن فرموو، ماجہِ ہٕنٛدٮ۪ن کھۄرن تل چھِ جنت۔ شاید أسۍ سمجھون وٕنکیٚنس یہِ پنٕنۍ موج، پنٕنۍ موج ٲسِتھ سمجھاوان یہِ، تہٕ یہِ ویٖڈیو پکناوو برونٛٹھ، ییٚمِس بٲیِس گژھِ ہا مدد تھوڑا بہت، یہِ لگہِ ہا کُنہِ بال بچھِ، ییٚمِس ماجہِ واتنایہِ ہا ہسپتال۔ أمِس چھِ پگاہ حظ سرجری، أمِس چھِ کٲفی رقم لگان، 15,000 رۄپیہِ چھِ یِوان اکھ انجیکشن۔ وٕنکیٚنس یہِ معصوٗم بچہِ کتہِ انہِ وٕنکیٚنس؟ تُہۍ ؤنۍتو مےٚ پاسہِ نبی، پاسہِ خۄدا ؤنۍتو مےٚ، یوٗتاہ لۄکُٹ معصوٗم بچہِ، یہِ کتہِ انہِ 15,000 رۄپیہِ؟ یہِ کتہِ انہِ 1.5 لچھ رۄپیہِ یُس أمِس پگاہ سرجری چھِ لاگُن؟ یہِ کتہِ انہِ وٕنکیٚنس یوٗت نیُک معصوٗم بچہِ، کتہِ انہِ یِم پونٛسہٕ تہٕ ییٚمِس ماجہِ لاگہِ، ییٚمِس ماجہِ بچایہِ؟ درایہِ حضرت اللہ۔ اَسہِ تمامن صاحبِ اولادن، ماجٮ۪ن، بیٚنٮ۪ن، میانٮ۪ن باین چھِ یہِ گُزٲرِش، یہِ ویٖڈیو پکنٲیِو برونٛٹھ، ییٚمِس بٲیِس کٔرِو مدد۔ اَسہِ تمامن چھُ ییٚمِس زیُٹھ بوے لاگُن، ییٚمِس چھُ مول لاگُن، ییٚمِس چھُ اولاد لاگُن، ییٚمِس چھُ بوٚڑ بوے، زیُٹھ بوے لاگُن، ییٚمِس چھُ کرُن مدد، یہِ بیٚنہِ بچاوُن، ییٚمہِ سٕنٛز موج بچاوُن۔ اکھ اولاد یُس آسان چھُ، تٔمِس چھِ آسان موج سِرٕ بوج۔ موج مہٕ کٲنٛسہِ۔ میون خۄداوند کریٖم تھٲیِن تمامن ماجٮ۪ن صحت سلامت، تُہنٛدٮ۪ن ماجٮ۪ن تہِ تھٲیِن صحت سلامت، سانٮ۪ن ماجٮ۪ن تھٲیِن صحت سلامت۔ تۄہہِ کَریو دیٖنہٕ دُنیا آباد، تُہنٛدٮ۪ن ماجٮ۪ن تھایہِ میون پروردگار صحت سلامت۔ یِمو بٮ۪ماریو نِش دِیو نجات۔ کِتھ کٔنٮ۪تھ چھِ یہِ تِمو مذاق چشمو حظ وٕچھان تۄہہِ کُنتھ، مدتٕچ پُکار چھِ یہِ کران۔ آسہِ ہا کانٛہہ مُسلمان بویا یُس مےٚ مدد کرِ، یُس مےٚ وٕنکیٚنس بچایہِ تہٕ بہٕ روزٕ ہا یِمن لۄکٹٮ۪ن لۄکٹٮ۪ن معصوٗم بچن حظ روزٕ ہا بہٕ سرمایہِ۔ تُہۍ وٕچھِو ییٚمہِ سٕنٛدٮ۪ن أچھن کُنتھ کۄس حالت چھِ گٔمٕژ بٮ۪مارِ سۭتۍ۔ أمِس چھِ چیسٹ پرابلم تہِ گٔمٕژ وۄنۍ أتھۍ سۭتۍ، انفیکشن سۭتۍ۔ أمِس چھُ برٛیسٹ کینسر، کٲفی زیادٕ رقم چھُ لگان۔ صُبحس جمعہ دۄہ چھُ أمِس حظ گژھُن ہسپتال، أمِس چھِ صُبحس حظ سرجری۔ درایہِ حضرت اللہ۔ Account number, account detail, phone number حظ چھِ تُہنٛدِس سکریٖنس پٮ۪ٹھ دِتھ۔ اگر کانٛہہ مُسلمان بوے چھُ یژھان ہسپتال وانس منٛز تہِ یُن، سُہ حظ یی بِلا جھجک۔ أسۍ چھِ بِلا کُنہِ شک شُبہت ونان، سُہ واتہِ ہسپتالس منٛز تہِ، سُہ وٕچھِ۔ درایہِ حضرت اللہ۔ 5 رۄپیہِ، 10 رۄپیہِ، 50 رۄپیہِ، 100 رۄپیہِ، تُہنٛزِ 1 رۄپیہِ سۭتۍ بچہِ ییٚمِس لۄکٹِس معصوٗم بچس یہِ موج۔ تہٕ خۄداوند کریٖم کریو اجرِ عظیٖم عطا، تۄہہِ کریو دیٖنہٕ دُنیا۔ دوستو، آپ نے اس ویڈیو کو دیکھا ہے، مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا۔ ہو سکتا ہے آپ کا ایک شیئر کرنے سے اس بھائی کو مدد ہو سکے۔ چلو دوستو، میرا آج کا ویڈیو اتنا ہی۔ ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعاؤں میں یاد رکھنا۔ باقی السلام علیکم۔